يكيت فرمو النبي رحمة الله صلى الله عليه وسلم أرجب شهر الله رجب چو خدای سند ریت شباش رجب چو والشعبان شهري شعبان چو سند ریت شعبان چو ورمضان شهر امتي ماه رمضان چو ساني امتو کريت كيازي ماه رمضان اسمز چه ساري ثار ناسن مغفرت اس ساري طلبگار کہ اس کر مغفرت ذات پاک حضرت اللہ جل ذکر ہو جل ماہ رمضان چھو برکت ہی برکت عنایت ہی عنایت رحمت ہی رحمت یہ چھو سوریت یت منز پرت دوہ کال چن ستت ساس گنہگار چھ آزاد گسن از نار جہنم یا اللہ اس لکھ تم نی آزاد گو یت فرمو نبی رحمت اول رحمت گوڈیو کس چھس رحمت اوسطہ مغفرت دویم عشر دہ دو چھس مغفرت کے دو و آخر اتکم من النار لاسٹک دہ دو چھ تم دو یمن دہن اخ انسان آزاد چھ گسن از ناری جہنم انسان اس تہ چھ یمے ترے چیز ضرورت رحمت مغفرت تہ آزادی از ناری جہنم اس دنیا اس مز یوتان اکس مالس پنس بچس پہ رحم آس دنیا پک نا کائنات مز اگر نا رحم دل آس سہ ہک کائنات مز صحیح انسان بنت مختلف موضوعات اگر ات رحمت اس تشریح کرو یہ اخ موضوع مگر مختصرا یہ کن تو بہ وات نا ہو تو تت رو تام روزیو تھی باضابطہ حاضر گو یہ ماہ رمضان چھو رحمت یہ ماہ رمضان چھو یہ ماہ رمضان چھو مغفرت یہ ماہ رمضان چھو آزادی از ناری جہنم آزادی نار مز آزاد کرتن اشت یمن ترن ونی رحمتن مگر ات ماہ رمضانس مز چھ کی شخصیات یم یم دنیا چھ درم تو چھو نہ کتھ کران کی یم یم دنیا چھ مثال چھ کرم تین عرس چھ مثال تریم ماہ رمضان المبارک چھ عرس البتول الزهراء ام الحسن والحسين سيدة النساء في العالمين سيدة النساء بڑی ونی فاطمۃ الزهراء رضی اللہ تعالی عنہ یوں دور سے پاک فاطمہ سو نور سے پاک دہم ماہ رمضان کچھ ام المؤمنین قرار مصطفی حقدار جنت الماوا مدفون فی جنت المعلا پاک حضرت ختیجہ الکبرا رضی اللہ تعالی عنہ یم چھ دفن یہند اور صفا پندہم ماہ رمضان سید الصابرین امام المتقین
امام العالم سیدنا امام حسن مجتبی پڑھو بڑ علیہ الصلاتو صدہم ماہ رمضان اس عزیک دو چھو کیا الحمدللہ اس کس دعا نصیب اساس فاتح اسلام اليوم فيه فتح اسلام فيه قوي اسلام سدوه يا دوس من اسلام ان بلندي لو سدوه يا دوس من اسلام ان طاقت لو سو اسلام سدوه يا دوس من اسلام كمر مضبوط سب ديو سدوه يا دوس من عالم كائنات اس من پھلو لا اله الا الله محمد رسول الله يوم البدر يوم يوم جنگ بدر غزوه بدر غزوه وقت چھس کم اس لئے عزت بڑھ بڑھ دیزو جواب تاکہ بوات نہ ہو تو ایک ان جائے یہ نبی رحمتہ صلی اللہ علیہ وسلم اسلام دعوت دین شروع کر کیا کر سدی کتھا وَقُلْ جَاءَ الْحَقِّ وَزَهَقَ الْبَاطِلَ إِنَّ الْبَاطِلَ كَانَ ذَهُوكَ یہ الحق چھو یہ وان بوئتل چھو ییلہ پزر چھو یوان اپوز چھو بڑے سی ونان ییلہ دوہ چھو یوان رات چھو ییلہ گاش چھو یوان این گڑ چھو چھپان ییلہ نبی پاک آئی تو کفر سورے چھپیو مگر یہ من گونو برداشت برائے مہربانی میں سے جواب دو شیو کھرا نہیں کام نبی پاک صلی اللہ علیہ وسلم یل نبی پاک کو دعوت دین لوج دین اتام اس یمی کافر ونن امین کیا اس ونن یمی اس ونن صدیق یمی اس ونن پزیور یل نبی پاک کو فرمو قولو لا الہ الا اللہ تفلحو تی پڑیو لا الہ الا اللہ کافر تُہۍ لبیو کامیابی بیٚیہِ مٲنِو مےٚ بہٕ چھُس محمد رسول اللہ ییٚلہِ حضوٗرو وۄنۍ پنٕنۍ ذات وۄنۍ خۄداے سٕنٛز ذات وۄنۍ یِمن گوٚو نہٕ برداش تۄہہِ مےٚ کُن توجوٗ تَوَے چھِ أڑۍ دَپان أمۍ سُنٛد مانو مگر یہِ مانہون نہٕ کینٛہہ مےٚ کُن توجوٗ أمۍ سُنٛد مانو مگر یہِ مانہون نہٕ یہِ چھُ عام تہِ حالت آسان امام صٲب مانو امام صٲبُن مانو مگر امام صٲب مانہون نہٕ کینٛہہ یِہوے وجوٗہات اوس یِمو دوٚپ نبی پاکن ہُنٛد مانو مگر أمۍ سُنٛد مانو نہٕ یہِ مانہون نہٕ کینٛہہ کیازِ یِمن ٲس پتا پیغمبری چھِ چھُپٲیِتھ تھٲومٕژ پروردگارن بنی اسرٲیلس اندر کتھ اندر یتھ قرآنِ مجیٖدن پانے کوٚر بیان پٔرِو سٲری اعوذ باللہ يا بني إسرائيل اذكروا نعمت التي أنعمت عليكم وفضلتكم على العالمين جميعا سوري پڑھو فضلتكم على العالمين مے باسن یہ مائک سے چھو تو پڑھنی تو بڑھ ونیو یا رسول اللہ اے بنی اسرائیل کیو لکو کرو یاد سنیامت یس نیامت مے تُہۍ عطا کرو یمہِ نیامت ذریعہ مے تُہۍ کائناتس اندر فضیلت دِژو سۄ کۄس نیامت چھِ سۄ نیامت چھِ ساروی کھۄتہٕ زیادٕ پیغمبر آیہِ بنی اسرٲیلس اندر مبوس کرنہٕ کتھ منٛز
مگر ییلہِ حضرت ابراہیم علیہ السلام دنیاہس آو کائناتُک پیغمبر ابراہیم علیہ السلام امہِ پتہٕ یُس أمۍ سُنٛد نیٚچوٗ چھُ حضرت اسماعیل علیٰ نبینا علیہ الصلوٰۃ والسلام ذبیح اللہ ییٚمِس خۄدایَن ووٚن یہِ چھُ خۄدا صٲبُن ذبیح اللہ خۄداے سٕنٛدِ خٲطرٕ آو ذبح اِذ نادیناہُ یا ابراہیم قد صدقت رؤیا انک ذالک نجزی المحسنین اسماعیل علیہ السلام یا ابت افعل ما تومر ستجدونی انشاء اللہ من الصابرین بڑی بڑی انشاء اللہ من الصابرین یہ اسماعیل علیہ السلام یہ مالس ون دس میان بابا کر مے ذبح انشاء اللہ ژٕ لبکھ مے صبر کرن والو بہت صبر بہت صابر بہ پھر پن گردن اللہ تعالیٰ ہن تج نبوت بنی اسرائیلس مز گو نبوت اختتام یہ نبوت آئی دن بنو اسماعیلس تو گزارش کران یل سید مدثر گیلانی صاحب واز ایسو بوزان پور شیتر عناصر ایسو برابر تھا بنو اسماعیلس کت بنو اسماعیلس مز آئی پیغمبری منتقل کر واریا کال چھ گسن پیغمبر چون حضرت محمد بنی اسرائیلس چھ روزن شرارت برابر اس کیاز نیک پیغمبری سہ کیاز دسک بنو یت کت اکس خاندانس کن سات سرداری آسن پت سی سرداری بیاکھ خاندان حاصل اخ خاندان امیر آسن پت گسن بیاکھ خاندان امیر سو آسن غریب سو نفر پت چھ ہمس روزن ام سن زد پت چھس وقتن وقتن ونان ہتا مے کت چھک ٹھگناون بہس پت بوڑ ژ چھک منز بوڑ یہ مے کن توجہ یہ چھ پام یون دن چھنا آز تہ دون پام ہے ژے کیا اوسے مالس کیا اوسے بڑ بابس کیا اوسے وی چھوم یہ دولت دولت ٹھیکناو یہ قومی شرارت برابر قومن اس شرارت روزن باضابطہ عربکن اس زیادہ شرارت روزن یم اس شرارت نبر نیران بہس تہ ون بیک گراؤنڈ آف جنگ بدر دا بیٹل آف بدر یہ جنگ بدر کیاز گو ات کیا وجوہات فرماون ییلہِ أسۍ نظر تراوو یمن ییٚلہِ شرارت بڑے نبی پاکن واتنٲیِکھ واریاہ تکلیف کیاہ واتنٲیِکھ واریاہ ییٚلہِ تاج دارِ دو عالم صلی اللہ علیہ وسلمس تکلیف واتنٲیِکھ پریشٲنی واتنٲیِکھ کُنہِ ساتہٕ ترٲوٕکھ اوٗنٹہٕ سٕنٛز اوجڑی تہِ شانے مبارکن پٮ۪ٹھ حضرت محمد عربی صلی اللہ علیہ وسلم تاج دار دو عالم صلی اللہ علیہ وسلم نہٕ ونان کیٚنٛہہ تواریخ دان لیکھن پندہن ؤرین چھُ نبی کونین سرور دو عالم صلی اللہ علیہ وسلم کٲنٛسہِ کہیٖنۍ ونان نہ جنگ کو اجازت دِوان نہ کُنہِ چیٖز کو اجازت دِوان امہِ علاوٕ چھُ نبی پاک ڈاین ؤرین شعبے ابی طالبس اندر دٲخل یِوان کرنہٕ شعبے ابی طالب اکھ گٲٹھی اکھ پہاڑ اکھ أتھۍ منٛز یِوان یِم قٲد کر أتھۍ منٛز یِوان یِم تھاونہٕ الگ یِوان تراونہٕ نبی پاک یِمن سۭتۍ یِہنٛدۍ وفادار وۄتھان تہٕ نیران سٲری ما چھِ وفادار آسان کیٚنٛہہ وفادار تہِ آسان یِم ؤتھۍ تہٕ یِم درٛایہِ نبی پاکن سۭتۍ نبی پاک فرماوان صلی اللہ علیہ وسلم ییٚلہِ تاجدارن تکلیف واتناونہٕ یِوان پریشٲنی یِوان واتناونہٕ سوشل بایکاٹ چھُ یِوان کرنہٕ حضرت رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ نبی پاک چھِ واریاہ پریشان سپدان حضوٗرت چھِ واریاہ پریشان سپدان صحابہ کرن بیان کھٮ۪نہٕ خٲطرٕ تہِ اوس نہٕ کِہیٖنۍ دالہٕ کھنٛڈا اکھ وٕچھ کٔمۍ تام صحابیَن اکہِ دۄہ یِہے دالہٕ کھنٛڈ أنۍ چھٔلِتھ ٲہے ٲسۍ ژٕہن صحابہ تہٕ کھٮ۪وان ٲسۍ
أزكي جوان أزكي شام نزازين بوسين سيسين ساتسين دوسين أدي أزغزاكيان بزرق أزكي جنازين پانسازين تأدي أزغزاكيان مگر صحابو جو تقلیب تلمید پریشانی تجمت الله الله يم گھٹی وشمت الله الله يم مصیبت وشمت نبی پاک چواریا تقلیب وشن رسول کریم صلی اللہ علیہ وسلم واریا مصیبت وشن نبی کریم صلی اللہ علیہ وسلم فرمان یوتا گئی تقلیب أمي شوبي أبي طالب كي وجاسد يس خانداري توڑ خانداري نبي پاکنج حضرت ختیجة الكبرى رضي الله تعالى نا حضرت ختیجة چه انتقال فرماون وائي داري گنڈت چه نبي پاکنج شمنوش وزان اي تاٹ نبي اس وندو يزو تُي كيا جوش وسن يا رسول الله تُي كيا جوش آرن يا رسول الله نبي پاک دبن يل كشي ساتھ دتم تم ساتھ دتم ختیجة الكبران يل كشي مال دت تم ساتھ دت ختیجة الكبران يل كشي وفا کرم تم ساتھ کر وفا ختیجة الكبران الله اكبر تاٹ نبي ودن كيا جيچو ريول كيا جيچو يا رسول الله دبن واي ساروي ترهيوس مگر اقيوزم ساتس بني اهليا موترما حضرت ختیجة الكبرى رضي الله تعالى صلى الله عليك يا رسول وسلم عليك يا حبيب مهربان قتلت بمن يا مواند يسر قدما مهد الله صلى الله عليك يا رسول الله وسلم عليك يا دلم را پا حقیقت شاد گردان مجاز اسکن چون من محمد اللہ صلی اللہ یا رسول اللہ وسلم عليك يا حبيب حضرت ختیجة سن انتقال بد امی وری چو گزران ابو طالب دی اللہ اکبر یس پتر رچنوس رسول خدایس یس خون پالنوس نبی کریمس وائی بیواریا غم سینہ مبارک از بیٹ وائی بیواریا پریشانی نبی کریمن دولن وائی بیواریا تکلیف رسول خدایس دولن اللہ اللہ نبی واریا پریشان غزن صلی اللہ عزم یتا معاید مکمل غزا یتا وقت مکمل غزا الله الله سلیح دے یوتا یہ مقام مکن شعب ابی طالب اچ گھٹی مکلن ہم پت وقت واتان ٹائم گزران ہم پت کیا کالا گسان نبی پاکن نیم کافر وائن تی آرام واتناون گڑا دوچھن سکتی گڑا کھوڑ سکتی گڑا پریشانی مختصرن نبی پاک صلی اللہ علیہ وسلم ہجرت کرن کیا کرن هجرت کرن مکہ تراون مگر یاد چمپیون میانیو عزیزو میانیو بزرگو ان نبی پاک جو کعب تراون کعب اس کل وچد نبی لولا کرن عرض تبن اے کعب بتراو حت لکے میں او سک ٹوٹ میانی کعب میں او سک ٹوٹ میانی کعب میوس چسوت محبت والله والله بتراوات نکے اگر نیم ظالم میں کرحان یہ دی اللہ اکبر زود ای نبی زود ای رسول خدایو جاد ود ای بیاد نبی زود ای میان نبی دبن وای میان کعب از ترومک بدراو سیدیر ویچی الویدہ
تلبرجو تمن يم كعبة الله غسن يل كعب نيج واپس ديرون آسن تغالت كيا اما ميلز نبيز كيا زيان دل مباركس تمسات زب ديومت يل كعب عجن ترومت بانز ني جدا مياني جوان خيال کر مياني بزرگ خيال کر كوت تقلیب چو جان مختلن حضرت محمد عربي صلى الله عليه وسلم اما كوتا پریشانی غزان اما كوتا تقلیب تلان اما كوتا پریشانی غزان نبی پاک تلان سان خطر تبستاج نبی زو از ودی يا رسول الله نزتاج تایدار جان ودی يا رسول الله یہ غم کیا جئی یہ پریشانی کیا جئی دبن یہ پرس عائشہ صدیقہ ہل ایک دو عرض کر عائشہ صدیقہ دبن اے نبی میں ونیو تو اجازہ عہد کھوت زیادہ پریشانی وچمس یس عہدس مز تکلیف وچ یم عہد جنگی عہدس مز دئی مصیبت وچ یم جنگی عہدس مز دئی پریشانی وچ یا رسول اللہ تُوِي چَوَا يُوْتَا زَا پَرِشَنِي وَاتْمَسْ نَبِي قَوْنَي نَوْ فَرْمُوسْ صَلَّى اللَّهُ عَلَيْهِ وَسَلَمْ دَبَسَي عَيْشَا اَحْدَسْ مَزْغُومِ شَهِيد پَنُن پِتر حضرتِ سَيِّدُ شُهَدَا سَيِّدُنَا عَمِيرِ حَمْزَا رَضِيَ اللَّهُ تَعَلَىٰ يل امير حمزه هندان شهيد كرنو يل كافرو شهيد كرنو ام پتا هندا دوبن مشنا مي بوي تمور مت يتراون بكيت كيت كي نبي كريم هندس پترس كر سيدنا امير حمزه يمو كر دوش تلوار لاغيك جسمس آڑ کرن الگ الگ کري كيس جسم مبارك اس ام پد وزير داد بل دادا يتويد كي ام سن کليج چباوب واي کليج او نبر کرن سو چبو ام انداد دبن يوتا چون زهي نبيان ودمود يوتا ام دو ودن ام دو شهيد گو امين حمزا بڑ ونیو ساری رضي الله تعالى نبی پاک چھ ودان اے ٹاٹھ تاجدار ودان کیاج چھو دبن یو سمنا ٹوٹ پتر یو سمنا ٹوٹ پتر آئی نبی جوشارت نبی پاک جوشارت وائی نبی تاجدار چھ چشمو شارت اتی گو اعلان نبی پاکو فرموک تل دفنائیون امیر حمزہ اوڑاو بیاغ جوان تی شہید گزت امیس ناو چو مصعب ابن عمیر بڑونیو رضی اللہ تعالیٰ نو ایچ سوی مصعب ابن عمیر یل مدین کن مک کن نیرانوس نمسنس گلیو کنیوس آواز گسن مصعب بن عمیر دراو خوبصورت جوان دراو یوس اتر متان یوس پنن پان چم کاون یل نی اسلام سن قبول کرمت یل نبی پاکن دیوان سب دیو یل نبی پاکن ہن شیدائی سب دیو یل تائیدارن پیٹ کلم پرن نبی پاکو دبس میون دیوان چکا نیر نیر گھر تراو اسلام چ خدمت کر گھر بناون سد گسی نکے میون اسلام پکناو نیر ماج ونس کالچن تبنس یا رٹن نبی یا رٹ دولت یا رٹن نبی یا رٹ شہرت یا رٹن نبی پاک نترٹ آرام تبنس موجی مین قیمتی لباس تی گئی چھئی موجی مین پونس تی گئی چھئی میون سوری گوئی چھئی مگر بتراو نین محمد عربی صبح رو یہ محمد شام رو یہ محمد عربی اللہ صلی اللہ وسلم علیہ صبح کے واو تول قدم للہ
رات نبر جوان من صبح کے واو تول قدم لے لا غصت سوئے محمد عربی اللہ يا رسول وسلم عليك يا حبيب طلا ونوز دبوس وانت تاس شاور سلس انحال طلا يوسف بدر بيوم سوس وين بڑي يا رسول الله تاني وين يا رسول الله بڑي وين يا رسول الله بسوانت تا شاگی مر چت کھوئے محمد عربی اللہ صلی اللہ علیہ وسلم علیکہ یا حبیب حضرت موسیٰ بن عمر چوئن ان اللہ اکبر یل وری گچن وش عشق شنا پان کرن مس عاشقس یو عشق ماچس کی تھاون وا عشق ماچس تھاون کنی حساب مز وا عشق چس نہ سوری اش تا آرام مکلاون چیت نیرن جوانن ہند پٹ مگر ونیو یمس جوانس عشق رسول گسن گندن تم مکلان گندن تم مکلان نچن تم مکلان پن یو فکر مکلان سوری مکلان اکوئی چیز روزن بس روزن دیدار نبی اکوئی چیز روزن بس روزن فکر نبی اکوئی چیز روزن بس روزن بن عمر تہ عاشق بنو یل دیوان بنو یل دیوان رسول بنو اکہ وہر بعد چھ نبی پاک وچھن اور چھ کستان جوان پکن مگر امس لباس چھنمت اور چھ کستان جوان پکن امس ماس اور یو اے لک چھس پام دیو ہائے لک چھس تان دیو تپس چھ زلی پام دیت مینیس زمیرس یود کرن زخمی چھو ظلیم پام دیت مینیس زمیرس یود کرن زخمی دبس یہ سوروی یہ سوروی چھس بہ چانے لول ژالن یا رسول اللہ بڑ ون یا رسول اللہ ات نبر کرت ون یا رسول اللہ دل ون یا رسول اللہ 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 سوری چھس بہ چانے لول ژالن یا جہانس کاس کٹ چنی جمال نہ ونج ون بڑ بڑ جمال کمال جلال کمال یہ گفقات ویپن سینس اندر دون آل من ہند گام علم نشر علم نشر علم نشر توی ون ذل جلال علم نشر توی ون ذل جلال یا رسول دیوان نبی آو ون یل یہ عاشق نبی آو دوپس یہ کم چیزن چھ بنومت یہ حال یہ کم چیزن چھ یہ حساب بنومت دوپن اکوئی چیز آ سو گو عشق محمد
نبی پاکن سۭتۍ صلی اللہ علیہ وسلمن سۭتۍ امی آیہِ ماے امی آیہِ محبت دپن وۄنۍ ییٚلہِ امیٖر حمزہ شہید وۄنۍ چھِ دفناوٕنۍ چھُنا ییٚلہِ یِم دُنیا نیرن سُہ کیاہ پیٚوان پتہٕ وۄنۍ چھِ دفناوٕنۍ یِم یار وۄنۍ چھُ دفناوُن نبی صٲبُن پِتٕر واے کفن چھِ ژھانڈان ییٚلہِ سرِ مُبارکس کفن چھِ ترٛاوان پایے مُبارک چھِ روزان نٔے پنٕنِس پانس فخر کرن والیو جوانو پنُن پان برباد کرن والیو جوانو ولہٕ کینٛہہ نہ گوٚو نہٕ ول واپس ول واپس وُنہِ تہِ چھُے پروردِگار پرارن وُنہِ تہِ چھُے رۄب ندا دِوان وُنہِ تہِ چھُے رۄب دپان ول واپس ول پٔٹ بہٕ کرے گۄناہ معاف ییٚلہِ ژادر چھِ ترٛاوان پایہِ چھِ نیران نٔنۍ وۄنۍ ییٚلہِ ژادر چھِ ترٛاوان پایے مُبارک نیران نٔنۍ اللہ اللہ یِمن دۄنوٲنی صٲحبن مُصبِن عُمیرس تہٕ حضرت امیٖر حمزہ چھُ کُنُے کفن یِوان دِنہٕ ژےٚ کیاہ کوٚرُتھ ژےٚ کٔرٕتھ پنٕنۍ زندگی برباد ژےٚ کیاہ کوٚرُتھ ژےٚ کٔرٕتھ پنٕنۍ جوٲنی برباد ژےٚ کیاہ کوٚرُتھ ژےٚ کوٚرُتھ حسدس منٛز پان برباد ژےٚ کیاہ کوٚرُتھ ژےٚ کوٚرُتھ دُکانن پٮ۪ٹھ پان برباد ژےٚ کیاہ کوٚرُتھ ژےٚ کوٚرُتھ وطن پٮ۪ٹھ پان برباد ژےٚ کیاہ کوٚرُتھ ژےٚ کوٚرُتھ ہر جایہِ پنُن پان برباد تُہۍ چھا مےٚ کُن توجہ یِم تکلیٖف آیہِ دِنہٕ رسوٗلِ خۄدا یِم تکلیٖف آیہِ دِنہٕ نبی پاکن یِم تکلیٖف آیہِ دِنہٕ سٲنِس تاجدارس وۄنۍ ییٚلہِ اَتہِ تکلیٖف واتنٲیس تاجدار درٛاو مدیٖنے پاک ابوٗ بکر صدیٖق چھُ سۭتۍ سۭتۍ عاشق چھُ سۭتۍ سۭتۍ فرش کیاہ عرش اعظم ودنو صدیٖقو یار کھۄنہِ منٛز للنو اللہ یا رسول سلم علیک یا دنندیز رحمت ملک الجبار نبی ییٚلہِ کھۄنہِ للنو یارِ گار اللہ صلی اللہ علیہ وسلم تاجدار نیرن وۄنۍ مدیٖنے پاک مگر یِم کٲفی رُکے نہٕ یِمو وۄنۍ اَتہِ تہِ سختی حضرت محمد عربی اَتہِ تہِ واتنٲیِکھ تکلیٖف اَتہِ تہِ کوٚرُکھ پریشان سون محمد عربی ییٚلہِ اوٚت تہِ وٲتۍ یِم کٲفِر یِم لٔیِن یِم بدبخت مدیٖنے پاکس منٛز درٛایہِ منافقن ہٕنٛز جماعت أمۍ جماعتن لوگ نبی پاکن تھی نبی پاکن ہُنٛد نبی رحمتن تھی نبی رحمتن ہُنٛد یِم ٲسۍ دپان وَإِذْ لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا ییٚلہِ یِم ایٖمان والٮ۪ن ٲسۍ سَمکھان اَمہِ ساتہٕ ٲسۍ دَپان ایٖمان والیو أسۍ تۄہی سۭتۍ یِتھ کٲٹھۍ واریاہ جماعتا چھِ یِم زَن دَپان چھِ أسۍ تۄہی سۭتۍ مگر میٖلادن پٮ۪ٹھ نہٕ اَسہِ سۭتۍ تُہۍ چھا مےٚ کُن توجوٗ وۄرسن پٮ۪ٹھ نہٕ اَسہِ سۭتۍ ذِکرِ ہِنٛزن محفِلن منٛز نہٕ اَسہِ سۭتۍ وَإِذْ لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا وَإِذَا خَلَوْا إِلَى شَيَاطِينِهِمْ قَالُوا إِنَّ مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ مگر ییٚلہِ یِم پَنٕنٮ۪ن شیطانن سَمکھان ٲس یِہٕنٛز جماعت یۄس چھِ سۄ چھِ شیطٲنی ؤنِو بَڑِ بَڑِ یۄس یِہٕنٛز جماعت چھِ سۄ کیاہ جماعت چھِ مُنافِقن ہٕنٛز جماعت کۄس جماعت گٔے یۄس برونٛٹھ کَن اکھ آسہِ پٔتۍ کِنۍ بیاکھ آسہِ یہِ کۄس جماعت گٔے شیطٲنی جماعت ییٚمِس برونٛٹھ کَن اکھ ایٖمان آسہِ پٔتۍ کِنۍ بیاکھ ایٖمان
دپن یم اس تمن دپا اس چھ مزاخا کرن کیا چھ کرن مگر سون تاجدار ایل اک دو مجی نبی اس پٹ کھڑا گو نبی رحمت مو اس کوس کران کوس تکلیف وادناون ام پت فرموک پھلانی وتھد وتھد نیر نبر وتھد نیر نبر وتھد نیر نبر دوی تر کھو زیاد نفر کڈف نیم داش نبی یم کم دپک یم سانن صفن من رہسن بیہت چور بیہت ڈاکو بیہت یمن زن اندر بغض اوسون محبت اوسک نون کی وی اکس بیس وچت پہ بہان مجلس مز محبت اوسک نا یہ منافق ہے ان المنافقین فی درک الاسفل یہند جگہ جہنم ستم طبقہ یمن ہے قبر تمت یمن ہے جہنم ستم چوک منافقن ان منافقوں کو باہر نکالا گیا وہ بدترین انسان سیس منافق کیا اخ روی اکس جائے ون ون بیا روی ڈبل روی اللہ تعالیٰ تھوین اس محفوظ یمو چیزوں نش اس بن یک روی یک دل یک زبان ضرورت اس پہ لکس پانچ ساس پت پتہ ضرورت اس پہ لکس ترہ ساس پت پتہ ضرورت اس بچھائیں لکھ پن پار کوئی ضرورت نہیں ہے سچ بولو سچ کا ساتھ دو حقیقت بولو حقیقت کا ساتھ دو اللہ اور رسول ضرور تمہارے ساتھ نبی پاکو یوسا تو پھر دوپس اگر نبی سے مان کھیو چون عرب بہترین خاتون ہن تمس ست کر ہوئی نکاح اگر سو مان کھیو چون اس کرو دولت جمع عرب بادشاہ بناو ہوتی تو رپی دم ہوئی چے سوری کر ہوئی چے نبی پاکو دوپک میں چون کہیں ضرورت مجھے ضرورت تو میرا اللہ ہے مومنس تہ گھس آسن مقصد رضا ذات پاک حضرت رنگ تماش گھس مقصد آسن ہاو باو گھس مقصد آسن تنظیم گھس مقصد آسن کارخان گھس مقصد آسن پن پان گھس مقصد آسن آج ملک کشمیر نار لوگمت ہر جگہ کوئی اپنے آپ کو بیان کرتا ہے تنظیموں کو بیان کیا جاتا ہے لیکن امت مسلمہ کی اصلاح کرنے کے لیے کوئی تیار ہوتا ہی نہیں اصلی گوج قرآن سچن یون بغران اخ کرن بیس مخالفت بیا کرن بیس مخالفت امس کیا آسن امس آسن پن پان چمکاو در حقیقت تھو اکوئی اللہ بس ونو باقی حوس ونو اللہ باقی سوئی ہو او سوئی بڑ بڑ کھول زبان سوئی ہو او سوئی کس حضرت بڑ من سوئی ہو او سوئی تو سوئی ہو آسی سوئی سوئی کرزی ہے آز و عد سوئی حاصری سوئی حاصری اندیش کاشی حاضو پائیس پیتو حاضو پائیس اللہ بس باقی ون ون اللہ بس باقی صرف خدا امسی سے تھو آرام ییلہ نبی پاک صلی اللہ علیہ وسلم تنگ کریمو پریشان کریمو منافق درائے نن ام پت لوگ یمو مسلمانن ہن مال لوٹن تریم ظلم چھ یہ مسلمانن ہن مال جانس تہ حمل جائیدادس تہ حمل عزتس تہ حمل ام پت کافرن ہن طریق یم کرن مالس معیشت کرن ختم مگر اگر مسلمان سوری مکلی مال مکلی مسلمان گژھ نہ کمزور جائیداد مکلی مسلمان گژھ نہ کمزور عزت تھی گھس اٹیک کمزور گھس نا اخ چیز سو اگر سہ مکلوس یہ مکلو اگر سہ مکلوس ون ون اگر سہ مکلوس یہ کس چیزا یوت مال مکل کمزور گھس نا مال مکل یہ مکل نا جائیداد مکل آ سوری مکلس یہ مکل نا
كشير من غربت آي مسلمان مقلعي نكي مال مقلعو مسلمان مقلعي نكي مسلمان تب بھی ڈٹ کے اللہ اکبر پڑھ رہا ہے مسلمان تب بھی اللہ کا ذکر کر رہا ہے جوینی نقصان مسلمان مقلعو نکے مولی نقصان مسلمان مقلعو نکے یہودیو کر پالسی تو وہ کشور پھٹ نہیں نہ مال سے پھٹن نہ جائیداد سے پھٹن نہ کوئی چیز سے پھٹن یہودیو کر پالسی تو اخ چیز کاڑ ہوس سو اس عشق نبی اگر عشق نبی دراوس یہ چلتا پھرتا مردہ بن جائے گا امس وسن پت چشم نوش یہ ون پت دل یا رسول اللہ ام سن دل ذکر کرن پت ام سن دل ذکر کرن ام سن پان ذکر کرن ام سن وجود اللہ اللہ کرن ام سن وجود نماز پرن اوے ونی اللہ ما اقبال نو بنئی قوت عشق سے ہر پست کو بالا کر دے دہر میں اسم محمد سے اجالا کر دے تم نے عشق ختم الانبیاء عشق ختم الانبیاء تیرا اگر سامان ہو دو جہاں کا سفر تیرے لیے آسان ہو عشقی چھوئی ایم سید گیسی سال تا آسینی لے جائے ان چھوئی علمدار ونن تب ان چھوئی عاشق سوئی گو یس عشق نار دزے سن زن پرز لیس پدنوئی عشقن دو دیس عشقن دو دیس وینی جی سزے اد سوئی وادی لا مکان آشکارا دا وے سورتن مد چس محمد نا وے یار چس محمد نا وے یار گچو تیز عشقون نارے تیز نارے تیز عشقون نارے عاشقن گئی پا رے لوگن ات کچا رے یار گچو ونو ساری لگن ادکا گچو دیبا ساری یار گچو دیبا ویل نبی پاک صلی اللہ علیہ وسلم یہ تا تکالیف یہ تا سوری کیا کر نبی پاک صلی اللہ علیہ وسلم برداشت ابو سفیان کو جنگ کرنے ابو سفیان کو یہ مال ہے